پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ 8 مارچُک دۄہ چھُ پوٗرٕ دُنیاہَس منٛز عالمی یومِ خواتین رٔنٛگۍ مناونہٕ یِوان۔ أزیُک یہِ دۄہ عالمی سطحس پٮ۪ٹھ یومِ خواتین رٔنٛگۍ مناونُک مُدعا تہٕ مقصد چھِ خواتینن ہٕنٛدٮ۪ن حقوٗقن تحفظ فراہم کرنہٕ حوالہٕ عالمی تہٕ علاقٲیی سطحس پٮ۪ٹھ مؤثر اقدامات کرٕنۍ آسان۔ بھارت چھُ تِمن مُلکن منٛز سرفہرست تھاوُن لایق، ییٚتہِ خواتینن ہٕنٛدۍ حقوٗق حکوٗمتٕچہِ سرپرستی منٛز پامال کرنہٕ یِوان چھِ۔ ہندو دیومالٲیی مذہبی فلسفہٕ کِنۍ ہرگاہ بھارتس منٛز خواتین ہتہٕ بٔدیو ؤریو پٮ۪ٹھ مذہبی استحصال چہِ شکار چھِ، تتہِ چھِنہٕ بھارتس منٛز خواتینن ہٕنٛدٮ۪ن حقوٗقن تحفظ دِنہٕ والٮ۪ن وسیع تر قانوٗنن ہٕنٛزِ موجودگی باوجود بھارتی خواتینن سیٲسی، معاشی تہٕ معاشرتی حقوٗق حٲصِل۔ بھارتس منٛز خواتینن سۭتۍ جنسی زیادتین ہٕنٛدۍ واقعات ییٚتہِ اکھ معموٗل بنیومُت چھُ، تتہِ چھِ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز بھارتُک قٲبض فوج کٲشرٮ۪ن عفت مآب خواتینن تہِ اکہِ جنگی حربہٕ رٔنٛگۍ ظُلم و زیادتی ہُنٛد نشانہٕ بناوان۔ پٔتمٮ۪ن 3 ؤرین دوران ییٚتہِ الہٕ پلہٕ 11,250 عفت مآب کٲشرِ خواتین بھارتی فوج کہِ دٔسۍ جنسی درندگی ہٕنٛز نشانہٕ بنیٛاے، تتہِ چھِ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز 24,942 کٲشرِ مۄنٛڈٕ خواتین یِہنٛدۍ خاندار بھارتی قٲبض فوجن مختلف وٲرِداتن دوران شہید کٔرۍ۔ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز چھِ ہتہٕ بز تِم خواتین تہِ یِہنٛدۍ خاندار بھارتی قٲبض فوجن گرفتار کٔرِتھ لاپتہ کٔرۍ۔ یِمہٕ اَڑٕ مۄنٛڈٕ کٲشرِ خواتین چھِ از تہِ پننٮ۪ن لاپتہ کرنہٕ آمتٮ۪ن خاندارن پراران، یِہنٛز نہٕ کُنہِ جایہِ کانٛہہ قبر چھِ تہٕ نہٕ زِندٕ آسنٕچ کانٛہہ خبر۔ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز چھِ بُزرگ ماجہِ از تہِ پننٮ۪ن لاپتہ کرنہٕ آمتٮ۪ن گُلالن تہٕ بُجرٕ کٮ۪ن سہارن ژھانڈنہٕ باپتھ فوجی کیمپن، تھانن تہٕ عدالتن منٛز گژھنہٕ باپتھ مجبوٗر۔ أزیُک یہِ عالمی یومِ خواتین چھُنہٕ کٲشرٮ۪ن خواتینن ہٕنٛدِ خٲطرٕ اَوٕ کِنۍ کانٛہہ تہِ معنی تھاوان، تِکیازِ کٲشرِ خواتینن ہٕنٛدِ باپتھ آسہِ سُے دۄہ بامعنی، ییٚلہِ تِہنٛدۍ گرفتار کرنہٕ آمٕتۍ لختِ جگر یلہٕ ترٛاونہٕ یِن، ییٚلہِ کٲشرٮ۪ن خواتینن ہٕنٛدۍ لاپتہ کرنہٕ آمٕتۍ ٹٲٹھۍ گُلال بازیاب سپدن، ییٚلہِ کٲشرٮ۪ن خواتینن ہٕنٛز عفت تہٕ عصمت تار تار کرن والٮ۪ن مجرم فوجی اہلکارن سزا دِنہٕ یِیہِ۔ لہذا عالمی یومِ خواتین کِس موقعس پٮ۪ٹھ چھِ کٲشرٮ۪ن خواتینن ہُنٛد یِہوٚے مطالبہٕ زِ اقوامِ عالم ہیٚیِن مقبوض جوٚم تہٕ کٔشیٖرِ منٛز بھارتٕچہِ ریاستی دہشت گردی تہٕ حکوٗمتٕچہِ سرپرستی منٛز کٲشرٮ۪ن خواتینن ہٕنٛدٮ۪ن حقوٗقن ہٕنٛز پامٲلی ہُنٛد سنجیدگی سان نوٹس تہٕ کٲشرٮ۪ن خواتینن تحفظ فراہم کرنہٕ حوالہٕ کٔرِن پنُن عملی کردار ادا۔